اَکہِ دۄہ آو جوانا اکھ، یہِ ووت بخدمت رسالت مآب نبی اعظم سرور کائنات حضرت محمد مصطفیٰ۔ اکھ صلواتہ ہدیہ۔ عرض کوٚرُن، یا رسول اللہ، بہٕ حظ چھُس گۄناہ گار، مےٚ بخشا خۄداے۔ وٕچھِو، گۄناہ گوٚب زانُن، گۄناہ گژھِ مانُن، گۄناہ گوٚو، خۄدا بخشہِ۔ رسول اکرمن فرمونس، اگر ژٕ توبہٕ کرکھ، کیازِ بخشہٕ؟ بخشی ہا، بخش۔ دوٚپُس، یا رسول اللہ، نہ، گۄناہ چھُ بوٚڑ پہمتھ۔ دوٚپُس، کوٗتاہ بوٚڑ چھُ پتہٕ؟ یہِ آسہِ تۄہہِ ساروٕے بوٗزمُت، یہِ چھُ عام واقعہ۔ دوٚپُس، ییٚمہِ پہاڑ کھۄتہٕ تہِ چھا بوٚڑ؟ یا رسول، اَمہِ کھۄتہٕ بوٚڑ۔ ییٚمہِ سمندر کھۄتہٕ چھا بوٚڑ؟ سمندر کھۄتہٕ۔ دوٚپُس، کوٚرمُت کیٛاہ چھُے؟ دوٚپُس، جناب، بہٕ چھُس کفن نِوان ژوٗرِ، قبر پرٛاٹان، مٔیتَس ترٛاوان أتی نٮ۪تھ کفن تُلان، نِوان پانَس۔ رسول اکرمن دوٚپُس، یہِ چھُ گۄناہ چھُ یہِ، بہرحال، اگر توبہٕ کرکھ بخشہِ۔ دوٚپُس، جناب، یُتُے یوت نہٕ کینٛہہ، اصلی، بہٕ وَنَے ژےٚ اصلی کَتھ پٮ۪ٹھ چھُس پشیمان بہٕ گوٚمُت۔ دٔلیٖل کیٛاہ چھےٚ مےٚ گٔمٕژ؟ اوترٕ گُزرے جوان لڑکی اکھ۔ مےٚ دوٚپ، بہٕ نِمہٕ أمِس کفن ژوٗرِ۔ مےٚ پٮ۪ٹھ گوٚو شیطان سوار، مےٚ پٮ۪ٹھ گوٚو شیطان غٲلب۔ پتہٕ مےٚ ییٚلہِ بد عمل دِژ انجام، أمِس لڑکی آیہِ زبان، أمِس مٔمژِ لڑکی، دوٚپمَس، بہٕ کٔرتھس ضایع، خۄداے کٔرِنَے ژےٚ ضایع۔ یا رسول اللہ، بہٕ کیٛاہ کرٕ؟ تَنہٕ پٮ۪ٹھ چھُم نہٕ قرارٕے کانٛہہ، تَنہٕ پٮ۪ٹھ چھُم اضطراب، تَنہٕ پٮ۪ٹھ چھَم ژھرٛٹھ ژھرٛٹھ۔ رسول اکرمن چھے پَے کیٛاہ ووٚن؟ دوٚپُس، نیر گژھ، نٮ۪بر نیر ییٚتٮ۪ن، نٮ۪بر نیر، نٮ۪بر نیر ییٚتٮ۪ن۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ اگر رحمتن للعالمین، یُس کائناتس رحمت چھُ، عالمیٖنن رحمت چھُ، سُہ وَنہِ کٲنٛسہِ، ژٕ نیر ییٚتٮ۪ن نٮ۪بر، گوٚو أمِس کوٚر رحمتنٕے جواب، وۄنۍ کُس دَپٮ۪س وَلہٕ بیٚیہِ؟ یُتھُے یہِ اَتہِ درٛاو، أمِس چوٗنٛکہِ پَنُن گۄناہ زونمُت بوٚڑ، مےٚ چھُس گۄناہ گار واریاہ زیادٕ، بہٕ کیٛاہ کَرٕ؟ وۄنۍ اَتہِ باسیٚس رسول اکرمن کوٚرنم جواب، ودان ودان درٛاو، ودان ودان درٛاو ژھٹان، ووت گوٚو أکِس صحراوس کُن، بیوٗٹھ کنہِ نِش، ودان، زار زار ودان۔ کینٛہہ کالٕے گوٚو، رسول اکرمس صلی اللہ علیہ وآلہ وسلمس آیہِ ہیرِ وحی، یا رسول اللہ، نیر گژھ، تٔمِس جوان سُنٛد توبہٕ کوٚرُے اَسہِ قبوٗل۔ کیازِ؟ تٔمۍ زٲنۍ نا پنٕنۍ گۄناہ کیٛاہ زون تٔمۍ؟ گوٚب۔ لہذا ییٚتٮ۪ن تہِ انسان گۄناہ پنُن مٔشران چھُ، أسۍ چھِ تِم بلاے، أسۍ چھِ تِم انسان، اَسہِ چھُ لُکن ہٕنٛدۍ خطا روزان یاد، لُکن ہٕنٛدۍ گۄناہ روزان، پنٕنۍ گۄناہ چھِنہٕ اَسہِ یاد۔ یہِ چھُ پوٚز۔ چھا؟ پنٕنۍ خطا چھِنہٕ اَسہِ یادٕے۔ آ، ہُمۍ کوٚر یہِ خطا، پھلٲنۍ جگہٕ، ژےٚ پانہٕ خطا کٔرِتھ تِم۔ پتہٕ کیٛاہ چھِ أسۍ وَنان؟ اگر کانٛہہ غلطی کَرِ تہِ، پتہٕ چھِنہٕ أسۍ منساوان غلطی کِہیٖنۍ۔ أسۍ چھِ پتہٕ اَتھ غلطی پٮ۪ٹھ پوٗرٕ أمِس انتقام ہٮ۪وان۔ پتہٕ دَپان، خۄدایا، میٛانٮ۪ن غلطین بخشہِ زِ پگاہ۔ کیٛازِ بخشی خۄداے ژےٚ؟ ژےٚ توٚگُے ییٚتہِ بخشُن۔ بٲیِس تٔجا، بٲے سٕنٛز غلطی بخشِنۍ۔ ہمسایس تٔجا، ہمسایہِ سٕنٛز غلطی بخشِنۍ۔ مٲلِس توٚگا، نیٚچی سُنٛد غلطی بخشِنۍ۔ خۄداے کتہِ بخشہِ ژےٚ غلطی پگاہ؟ کِتھ پٲٹھۍ بخشی؟ کِتھ پٲٹھۍ بخشی؟